نمسکار، ؤلِو آز گِنٛدو کٲشِر پرٛژھٕ تہٕ تِہُنٛد جواب۔ یَتھ گِنٛدنَس چھُ واریاہ آسان روٗل۔ بیسِکلی گژھنو تۄہہِ مِنِمم زٕ نفر آسٕنۍ۔ یَتھ ماڈیوٗلَس چھِ ٹوٹل 10 سوال۔ یَتھ ویٖڈیوَس منٛز یِم زَن پرٛژھٕ چھِ، تِم پرٛژھٕ چھِ مےٚ واریاہ پرٛانہِ آرٹِکلہٕ پٮ۪ٹھ تُجمٕژ، یُس زَن 1933 منٛز اوس چھپیومُت تہٕ یہِ اوس لیوٗکھمُت پنڈت آنند کول صٲبن۔ گٔژھِو تیار۔ ابلاکھ گُر میانہِ شاہ سوارو، کدلہ تارتم وارٕ وارو، مگہٕ چھے نہٕ تہٕ بہٕ تِمن پاریو۔ اَمیُک جواب چھِ کھرٛاو۔ اکھا چھُ کوٚنٛڈ مگر یڈ چھُ بران، دوٚیِم چھُ ہوٚکھ مگر ٲس مٔدراوان، ترٛیٚیِم چھُ پران وید تہٕ پُران۔ تَلہٕ سا ؤنۍتو یِمن ترٛٮ۪ن کیٛاہ چھُ ناو؟ یہِ گوٚو گور۔ اکھ چھُ پٲنِس منٛز آسان، اکھ چھُ موٚدُر آسان تہٕ بیٛاکھ چھُ پوٗزا کرناوان۔ اندر کُٹھِ گندربہٕ سبا، تِمے بِہِتھ تاہ بہ تاہ۔ تَلہٕ مارا ؤنۍتو یِمن کیٛاہ چھُ وَنان؟ یِم گٔے دنٛد۔ آیکھ تہٕ گٔیکھ، کُکہِ لنجہِ بیچھیکھ۔ موٚدُرے ٲسٕکھ، ژٕ کوٚت گٔیکھ؟ ؤنِو اَتھ کیٛاہ وَنان؟ یہِ مارا گٔے نیٚنٛدٕر۔ چِٹہٕ اوٚبرَس کرٛہِنۍ کاو، تِمے کران ٹاو ٹاو۔ تَلہٕ مارا ؤنۍتو یہِ کیٛاہ چھُ؟ یہِ مارا چھُ سفید کاغذ تہٕ تَتھ پٮ۪ٹھ چھِ کرٛہِنۍ اِنکہِ سۭتۍ کیٛاہ تام لیٖکھِتھ۔ تلی تلی تالو کھنان، رازٕ چھُ گرن لوٗٹھ کران۔ ؤنۍتو یہِ کیٛاہ گوٚو؟ یہِ مارا گوٚو گگر رازٕ۔ تِلہٕ وان سٕنٛدِس نیٚچوِس سۄنہٕ سُنٛد ٹیوٚک۔ اَتھ کیٛاہ وَنان؟ یہِ گوٚو ژونٛگ۔ یَنَے زاو، تَنَے کھوٚت کٲنی پٮ۪ٹھ۔ تَلہٕ مارا ؤنِو، یہِ کیٛاہ چھُ؟ اَتھ وَنان دٔہ۔ یَپٲرۍ بالَے شیٖن والان، اَپٲرۍ بالَے ڈوٹھ والان۔ تَلہٕ مارا ؤنِو، یہِ کُس چھُ؟ أمِس چھِ وَنان دوٗن۔ اَنتَس چھُ ساروی کھۄتہٕ آسان۔ زیوٗٹھ چھُ رَزِ ہیوٗ، پرٛٮ۪تھ کانٛہہ أمِس کھوژان چھُ۔ نہ چھَس زنٛگہٕ تہٕ نہ چھَس کھۄر، مگر پکان ہوا ہیوٗ چھُ۔ تَلہٕ مارا ؤنۍتو، یہِ کُس چھُ؟ یہِ گوٚو سۄرُپھ۔ اگر تۄہہِ یہِ میٲنۍ کوٗشِش پسنٛد آیوٕ، اکھ کٔرتو یہِ فاروٲڈ پننٮ۪ن دوستن، بیٚیہِ کٔرتو میون چینل یوٗٹیوٗبس پٮ۪ٹھ سبسکرایب۔ نمسکار۔